وين شايز بياك سقو ساتما زيهم الله ترسم ناو الحميد قابل تعريف وار يهيم سن تعريف هاي كان يعني قابل تعريف حمد واجن ذات وقد تكرر ان ده بريز وردي من فنانشيس سن تعريف هاي كان وقد تكرر ورود هذا الاسم في القرآن الكريم 17 مرة ده ما يشي آمود ايمك تكرار جو من القرآن الكريم نركيس لجن صده لجن قال الله تعالى تشكر بني يا أيها الناس أنتم الفقراء إلى الله والله هو الغني الحميد بشك الله تعالى ولا زيادة تعريف في مسكرنا آي وقال تعالى وحدوا إلى الطيب من القول وحدوا إلى صراط الحميد ومعنى الحميد أي الذي معنى الحميد أي الذي له الحمد كله يمثل قدر تمام قسم الحمد المحمود في ذاته وأسماعه وصفاته ذات صندت حمد واجن ذات صفات عندت أسماع عندت فله من الأسماع أحسنها دوان تمش أسماء ومنزن اسماء عندر تمسن ساري خطان رتنا ومن الصفات أكملها بيت أكملها تمسن صفات ومنزن شو دوان ومن فله من الأسماع أحسنها دوان تمش ناو مزن ساري خط رتنا ومن الصفات أكملها صفات ومنزن شو ساري خطان كامل ترين صفات perfection فالحمد اوسع الصفات وعام المدائح دما يسي حمد شو تمام صفات مزن وسي ترين ٹھیک وعام المدائح دين زن صفات باقي شتم اندر يزن مدح شو خوبي شو تمام مزن ساري كوتن ي واعظم الثناء بشي ساري كوتن زياده تعريف ول لان جميع اسماء الله تبارك وتعالى حمد دما الله تاكيد الله تاسن تمام ناش حمد كاشو كتكن وصفاته حمد تمسن سيلم هي صفات حمد تعريف وافعاله حمد تمسن تمام فعل حمد اس كران سوريم حمد تقابل تعريف تيك حمد يا رب واحكامه حمد تمسن احكام شرعي احكام لم تكش سيلم حمد وعدله حمد تمسن عدل دش حمد وانتقامه من اعدائي حمد لو يستم تمسن دشمن كان يوان انتقام هواسج حمد ففضله واحسانه الى اوليائه حمد فضل احسان كان بين اولياء دوستن برسج حمد والخلق بود كارن والامر تحت حكم جل دون انما قام بحمده ايش سور قائم كم سن تمسن حمد سجن ووجد بحمده ايش لبن يعني حمد سن تمسن وظهر بحمده يزن ووجد بحمده تمسد غي اي بارس تمسد غي زهير تمسد حمد سيتن وكان غاي وكان الغاية منه هي حمده بس غاية تمك سش على حمد مقصدي فحمده سبحانه سبب ذلك وغايته ومظهره دما على تصن حمد تعريف ايش امك من غاية امك مقصد ان امك سبب سبب تمك حمدك تمك مظهرك ٹھیک فحمده روح كل شيء تمسد تعريف تمام قسم روحن هون يعني تمام شيء ذن روح وقيام كل شيء بحمده تمام شيء ذن قيام تمسن حمد سجن وسريان حمده في الموجودات وظهور آثاره أمر مشهود بالبصائر والأبصار طبعاً تمام يعني يمت يعني جوري شو موجودات أندر تن ظهور ظاهر قسان شو آثار شو سوي كيسا وشان شو سوي كيسا نظرة الوشان شو سوي كيسا موصر وشان شو سصور شو كه حمد سجن الله تعالى سن تمام قسمك حمد انه شو اگر الله تعالى سن كه ناو شو الله تعالى ايش علم واجن ذات قابل تعريف شو اتمنى الله تعالى شنا اگر الله تعالى كان شيء بده كران شو اتمنى شو قابل تعريف الله تعالى اگر الله تعالى اولياء كرام من بين شو كران كان عنايت اتا اتمنى شو الله تعالى قابل تعريف ان تمام ذات سن درت صفات اندر هر اي اعتبار تو يمكن الله تعالى كان خامي كرد تي تعريف شو ضروري كاري سمشيوان كه هر اك اعتبار شو الله تعالى سن ذات كه حمد واجن ذات اتكن قال الشيخ الاسلام ابن تيميه دابا بنان شيخ ابن تيميه رحمه الله سو اول حمد نوعان حمد كز قسمك داي قسمك حمد على احسانه الى يسمى اوتر من كي اسمان اوتر حمد كاس پر چوان کرنا دون چت من اما لانعامه شرطا ان نعمت کرے اتا سو بما نه شکر بیاگو اما ل کماله سمتن کمال واجن ذات صفات تی من ابن تيميه دوان حمد على احسانه الى عباده وهو من الشكر دبان گورنک حمد گوس یس اللہ تعالی تحت پٹی کرن یس اللہ تعالی پنن بندن پٹ کیش کران احسان
رٕژر چھِ پنٛنٮ۪ن بنٛدن کُن سوزان ٹھیٖک یہِ چھِ شُکرُکٕے قٕسم اَکھ چھُنہ ییٖژاہ تہِ نٔو نٔو نعمت مِلان چھُنہ ہر أکِس نٔیِس نعمتَس پٮ۪ٹھ کیٛاہ چھُ کَران اِنسان شُکُر دوٚیِم وحمدُن لِما یَس تحقہُ ہوٗ بِنفسِہِ بیٚیہِ گوٚو دوٚیِم تٔمۍ سٕنٛدۍ حمُد کَتھ پٮ۪ٹھ لِما یَس تحقہُ یہِ کہِ سُہ حق تھاوان چھِ پانَے ہوا بِنفسِہِ پنٛنہِ پانَے مِنعوتِ کمالِ یِم زَن تٔمۍ سٕنٛدۍ کَم کمال وٲلۍ صِفات چھِ تَتھ پٮ۪ٹھ وحاد الحمد اللہ یقوٗن اللہ لِمن ہوا مُتصِفُن بِ صِفات الکمال دَپان یُس زَن یہِ حمُد چھُ یہِ ہسا چھُنہٕ صِرف تٔمسٕے یوت خٲطرٕ یُس زَن یِمو صِفاتو سۭتۍ کیٛاہ آسہِ مُتصِف کمال والہِ صِفاتو سۭتۍ مُتصِف آسہِ وٕچھو کیٛاہ چھُ اَکھ گوٚو حمُد اللہ تعالیٰ سٕنٛدۍ کَرَن کَتھ پٮ۪ٹھ نعمتَن پٮ۪ٹھ گٔے گوٚو شُکر کِس مایَس تَل بیٛاکھ گوٚو حمُد اللہ کُلہِ حال توتہِ چھِ تٔمۍ سٕنٛدۍ حمُد کَرٕنۍ اللہ تعالیٰ اَسہِ کانٛہہ رِزِق گٲڑۍ آیہِ اَسہِ أسۍ کیٛاہ کَرو اللہ تعالیٰ سُنٛد حمُد یہِ گوٚو شُکُر أسۍ چھِ کھٮ۪وان بَتہٕ کیٛاہ گوٚو یہِ چھُ بہٕ وَنے حمُد بہٕ وَنے شُکُر یوٗتاہ اَسہِ نعمت روٚٹ اَسہِ کوٚر شُکُر الحمدُاللہ کانٛہہ دیُت اَسہِ کانٛہہ چیٖز پٮ۪ن الحمدُاللہ مےٚ لوٚب کانٛہہ چیٖز الحمدُاللہ گٔژھ بہٕ مانے شُکُر ییٚلہِ أسۍ کانٛہہ نعمت رَٹو اور یہِ کانٛہہ دی نعمت اللہ تعالیٰ برابر ما دی کانٛہہ نعمت کٕہٕنۍ نہٕ دوٚیِم گاتھ برابر تہِ چھِنہٕ کٕہٕنۍ مگر پھر بھی شُکر کِس معنیَس اَندَر چھِ دوٚیِم دُنیِہٕکۍ لوٗکھ یِوان أسۍ ہٮ۪کو لوٗکَن ہُنٛد شُکُر کٔرِتھ اَدا لوٗکَن ہُنٛد شُکُر چھُ یِوان کَرنہٕ سَمجھ چھا یِوان تِمَن دِنۍ کانٛہہ بٕلیسِنٛگ اَسہِ کانٛہہ چیٖز کَرنہٕ اَسہِ اَتھ أسۍ کَرو تِمَن کیٛاہ تھینٛکٕس شُکُر شُکُر ہٮ۪کو أسۍ کٔرِتھ تِمَن یہِ چھِ یِوان کَرنہٕ کَتھ پٮ۪ٹھ احسانَس پٮ۪ٹھ شُکُر چھُ یِوان اَشُکرُ عَلَل احسان یہِ چھِ یِوان احسانَس پٮ۪ٹھ کَرنہٕ ٹھیٖک ییٚلہِ تہِ ژےٚ کانٛہہ شخص کانٛہہ چیٖز ادا کٔرِتھ ژٕ کَرَکھ تٔمۍ سُنٛد کیٛاہ کَرَکھ شُکُر یُس أسۍ شُکُر أکِس اِنسان سُنٛد کَرٕ تَوَے فرمان یُس فرمان ما لا یشکُر اللہ من لا یشکُر الناس مطلب یشکُر الناس ٹھیٖک سُہ شخص کَرِ نہٕ اللہ تعالیٰ سُنٛد تہِ شُکُر حقیٖقی طور اَدا یُتھ نہٕ اللہ تعالیٰ لوٗکَن ہُنٛد شُکُر تہِ کیٛاہ کَرِ مِثال مٲلِس ماجہِ ہُنٛد شُکُر کَرِ نہٕ اَدٕے أہٕنٛز زانے نہٕ کیٛاہ چھِ یِم چھِنہٕ کِہیٖنۍ دُنیاہَس منٛز یہِ بَنے اللہ تعالیٰ سُنٛد شُکُر گُزار نہ یِتھَے کٔنۍ مُختلِف یِمَن شکر فعین نما یشکُر النفسی یِمَن یشکُر فعین نما یشکُر النفسی ٹھیٖک اللہ تعالیٰ چھِ کَران بیان وشکُر لی ولی والے دیا میون تہِ شُکُر بیٚیہِ کُہُنٛد چھُنہ گوٚو شُکُر چھُ گژھان مخلوٗقاتَن ہُنٛد تہِ گوٚو کیٛازِ یہِ چھُ گژھان تَتھ نعمتَس پٮ۪ٹھ یُس زَن اللہ تعالیٰ زَن دِونہٕ یِوان چھُ بیٛاکھ گوٚو بظٲہِر چھُ موٗد گَرَس منٛز کانٛہہ یہِ کیٛاہ نعمت چھِنہٕ نہٕ پھر بھی چھُ اللہ تعالیٰ سُنٛد حمُد کیٛازِ تٔمۍ سُنٛد یہِ حُکُم اللہ تعالیٰ سُنٛد یہِ عدل یُس زَن چھُ عدلَس پٮ۪ٹھ مبنی تٔمۍ سُنٛد حُکُم یہِ چھِ رحمتَس پٮ۪ٹھ مبنی سَمجھ چھا یِوان کیٛازِ اللہ تعالیٰ چھِ بذاتہِ خۄد اَکھ پٔرفیکٹ ذات اَکھ ییٚمِس اَندَر نہٕ کُنہِ قٕسمٕچ کانٛہہ خٲمی چھے ییٚلہِ نہٕ کانٛہہ خٲمی چھیی تٔمِس اَندَر کیٛاہ چھِ کَرٕنۍ تیٚلہِ تعٲریٖف ہمیشہٕ کٕہٕنۍ چیٖز چھُنہٕ دُنیاہَس اَندَر نہٕ یَتھ نہٕ تٔمِس اللہ تعالیٰ سٕنٛز تعٲریٖف کَرٕنۍ چھِ کیٛازِ کُنی منٛز چھُنہٕ کٕہٕنۍ نُقُص نہٕ تٔمۍ سٕنٛدٮ۪ن کامٮ۪ن اَندَر نہٕ تٔمۍ سٕنٛدٮ۪ن فعلَن اَندَر تٔمۍ سٕنٛدٮ۪ن حُکمَن اَندَر نہٕ شریعتَس اَندَر کُنی منٛز چھُنہٕ کانٛہہ نُقُص سَمجھ چھا یِوان مِثال تُہۍ چھُو وٕچھان کانٛہہ پوش کانٛہہ دِیو تۄہہِ پوش تُہۍ چھُو کَران تعٲریٖف اَمیُک مگر بیٛاکھ چھُ تُہۍ چھُو وٕچھان دوٗری پوش تُہۍ چھُو اَمِکۍ تعٲریٖف کَران چھُس نہ کَران تعٲریٖف کیٛازِ چھُس کَران تعٲریٖف کیٛازِ ژےٚ چھُ گژھان یہِ خۄش مگر یہِ پوش صُبحَس مۄکلان گژھان ختم سَمجھ چھا یِوان یی چھُ اللہ تعالیٰ یُس زَن چھُ تٔمۍ سٕنٛز ذات یُس زَن چھُ سُہ چھُ کمال واجِن تٔمۍ سٕنٛدۍ صِفات تِم چھِ کمال وٲلۍ تٔمۍ سٕنٛدۍ عدل کمال وول تٔمۍ سٕنٛز حرق افعال تِم چھِ کمال وٲلۍ اللہ أسۍ چھِ کَران کٲنٛسہِ ہٕنٛدۍ تعٲریٖف مِثال ہے یہِ کوٗتاہ بوٚڑ ساینٹِسٹ أمِس کوٗتاہ دٮ۪ماغ چھُ آسان زَبردَست پھر بھی یہِ کٔمۍ چھُ بَنومُت اللہ تعالیٰ ہَن گوٚو تٔمۍ سُنٛد پٲدٕ کَرُن یُس زَن چھُنہ یہِ تہِ چھُ اَتھ پٮ۪ٹھ چھُ اللہ تعالیٰ حمُد کَرُن تَوَے چھُ یِوان بیان کَرنہٕ الحمدُاللہ علی کُلہِ حالٕنۍ ہر أکِس حالتَس اَندَر اگر گَرَس اَندَر کانٛہہ گُزریو اَتھ اَندَر چھُ کیٛازِ یِوان اَکہِ اعتبار حمُد کَرنہٕ ییٚمہِ اعتبار کہِ تَوَے آو حدیٖث اَندَر آو بیان کَرنہٕ حدیٖث مُبارکَس اَندَر ییٚمہِ سۭتۍ کانٛہہ اِنسان بَچہِ گُزران چھِ کٲنٛسہِ اللہ تعالیٰ چھِ کَران بیان فِرِشتَن کیف اخل تُم فُعاد عبدی تۄہہِ کِتھ کٔنۍ روٚٹوٗ میٲنِس بَنہٕ سُنٛد دِل یعنی تٔمۍ میٲنِس بَنہٕ سُنٛد جِگر کِتھ کٔنۍ نیوٗ تۄہہِ مطلب بَچہِ تِم چھِ وَنان اَسہِ ہسا روٚٹ پَتہٕ چھِ وَنان کہِ کیفا واجد سُہ کِتھ کٔنۍ لوٚبوُ تۄہہِ تِمو چھِ وَنان سُہ ہسا اوس کران چٲنۍ تعٲریٖف تُہۍ اوس کران چٲنۍ تعٲریٖف بیٚیہِ اوس کران رجا یعنی اِن اللہ رجوٗع اوس کران بیان اللہ تعالیٰ چھُ کران بیان فِرِشتَن دَپان چھُکھ کہِ بَنٲو لہِ عبدی میٲنِس بَنہٕ سٕنٛدِ خٲطرٕ بَنٲیِو بایتَن فِل جَنّہ جَنتَس منٛز اَکھ گَرٕ اَکھ أمۍسٕے یُسَے اللہ تعالیٰ چھِ وَنان یِمَن کہِ تُہۍ وٕچھِو سُہ کیٛاہ اوس وَنان تَمہِ ساتہٕ سُہ اوس کَران حمُد بیٚیہِ اوس کَران چٲنۍ یہِ ٹھیٖک تُہۍ ؤنِو سُہ کیٛاہ اوس وَنان ییٚلہِ ووٚنُکھ یہِ سُہ اوس یِتھ کٔنۍ وَنان فِرِشتو ووٚن سُہ اوس یِتھ کٔنۍ وَنان دَپان چھُکھ اللہ تعالیٰ بَنٲیِو تٔمۍ سٕنٛدِس میٛٲنِس بَنہٕ سٕنٛدِ خٲطرٕ جَنتَس منٛز گَرٕ اَکھ تَتھ تھٲیِو ناو کیٛاہ بایت الحمُد حمدو گَرٕ تِم چھا یِوان بایت الحمُد یہِ کیٛاہ یہِ کَتُتھ چھُ کیٛازِ اللہ تعالیٰ سٕنٛز تعٲریٖف کیٛازِ دِنۍ اَدُت یہِ کَرنہٕ
کیٛازِ اللہ تعالیٰ چھُ ذاتٕے تعٲریٖفَن لایق. احسانٕے یوت چھُنہٕ کیٚنٛہہ, تِم تہِ چھِنہٕ زٕہٕنۍ ختم گژھان, ما چھِ گژھان. کانٛہہ اِنسان دَپہِ ہے ییٚمۍ مےٚ دیُت مےٚ پٮ۪ن, مےٚ کوٚر أمۍ سُنٛد شُکُر اللہ تعالیٰ ییٚمۍ ژےٚ وجوٗد تھوٚونَے برقرار, ژےٚ روٚٹ أمۍ سُنٛد پٮ۪ن, یہِ باسے ژےٚ خبر کیٛاہ آو سَمٕجھ. مگر یُس اللہ تعالیٰ ژےٚ وجوٗد دیُتنَے یَتھ ییٚمہِ سۭتۍ ژےٚ یہِ پٮ۪ن روٚٹُتھ, ژٕ چھُکھ زِنٛدٕ وٕنۍکٮ۪ن, چھُکھ رَٹان یہِ ژٕ نٔے خوٗن, یہِ گاش, یہِ سورُے کیٚنٛہہ, یہِ چھُنہ ہَمُد تہِ توتہِ تھاوُن ژےٚ جٲری. تہٕ یُس یہِ ہَمُد چھُنہ, یہِ گژھِ نہٕ اِنسان زِندگی منٛز اَصلی ذہن گژھُن ختم. صُبحن الحمدُاللہ تَمرا المیٖزان, تۄہہِ فرمُکھ نہ الحمدُاللہ کیٛاہ چھِ بَران میٖزانَس, یہِ چھُ اَمیُک آثار, اَسہِ کیٛاہ چھُ کَرُن حمدَس پٮ۪ٹھ. تَمام آثارَن چھُ یہِ یعنی میٖزانَس چھُ یہِ بَران, سَمجھ چھا یِوان. ییٚلہِ أسۍ حمُد چھِنہ رۄب سٕنٛدۍ کَران بیان, اَسہِ چھِ الحمدُاللہ, اَسہِ گژھِ یہِ سورُے شعوٗر یُن أسۍ کیٛاہ چھِ آسان اللہ تعالیٰ سُنٛد بیان کَران, یعنی تَمام قٕسمٕکۍ تٔمۍ سٕنٛز ذات, صِفات, فعل, تَمام چھُ عدلَس پٮ۪ٹھ, تَمام چھُ یعنی پٔرفیکٹ کَمالَس پٮ۪ٹھ اللہ تعالیٰ سُنٛد, تٔمۍ سٕنٛز تعریٖف چھُ تٔمۍ اَمے اعتبار یِوان کَرنہٕ. تی چھُ کَران بیان یہِ وَنان کہِ واللہ تعالیٰ قد افتتح کتابہ بالحمد, دَپان وٕچھو اَمِچ اہمیت کیٛاہ چھِ, اللہ تعالیٰ ہَن کٔر پنٛنہِ کِتابہِ ہُنٛد آغاز کھوٗجِن کَمہِ سۭتۍ, حمدٕ سۭتۍ, الحمدُاللہ رۄب العالمیٖن, کوٚرُن نہ گۄڈنیُکُے لفظ کیٛاہ تذکر الحمد. دوٚیِم وفتتح بعد الصور القرآن بالحمد, پَتہٕ کٔرِنۍ باقٕے بعض سورتہٕ کَمہِ سۭتۍ شروٗع, حمدٕ سۭتۍ, الحمدُاللہ الذی خلق السماوات والارض وغیرہ. یِتھَے کٔنۍ وفتتح خلقہ بالحمد, یِتھ کٔنۍ یِہوٚے الحمدُاللہ الذی, واریاہ مخلوٗق کٔرِنۍ پٲدٕ کَمہِ سۭتۍ, حمدَس, الحمدُاللہ الذی خلق السماوات والارض. یِتھَے کٔنۍ وقتتم ہُہ بِلحمد, بیٚیہِ کٔرِنۍ واریاہ مخلوٗقاتَن ہُنٛد اِختِتام کَمہِ سۭتۍ, حمدٕ سۭتۍ, وَلہُ الحمدُ فِل اوٗلا وَل آخِرا, یِتھ کٔنۍ چھِ آیت فلح الحمد اولن و آخِرن, دوٚپمَس تٔمۍ سٕنٛدِ خٲطرٕ چھُ حمُد اول تہٕ آخر, وَلہُ شُکُر ظاہِرن و باطِرن, تٔمۍ سُنٛد خٲطرٕ چھُ شُکُر ظاہِرن تہٕ باطِرن ہر حالتَس اَندَر, وَہُ الحمیٖد المجیٖد, سُہ چھُ حمدٕ واجِن ذات, مجدٕ واجِن ذات. گوٚو اللہ تعالیٰ سُنٛد حمُد یُس زَن چھُ, یہِ چھُ ضروٗری ہر أکِس حالتَس اَندَر. گوٚو شُکُر ہٮ۪کو أسۍ غیر اللہ سٕنٛدِ خٲطرٕ تہِ کٔرِتھ, ہاں یہِ ہٮ۪کو أسۍ کھٮ۪ن چٮ۪ن کٮ۪ن باقٕے چیٖزَن پٮ۪ٹھ کٔرِتھ, مگر یُس حمُد چھُ سُہ یِوان کَرنہٕ کٔمۍ سٕنٛدِ خٲطرٕ, صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ, یہِ چھُ اللہ تعالیٰ سٕنٛدِ حمدُک تذکر. الحمدُاللہ تَمرا المیٖزان, الحمدُاللہ چھُ بَران کَتھ میٖزانَس. یِتھَے کٔنۍ آو بیٚکِس اَندَر کَرنہٕ بیان کِنے قرآن اَندَر تقریٖباً آمُت ژَتجی ہَن موقعن پٮ۪ٹھ یہِ حمدُک تذکر, آو سَمٕجھ, تذکر آمُت. اور حدیٖث اَندَر چھِ آمُت اَسہِ کِنہٕ اسباب الحمد, حمُد کیٛازِ چھُ یِوان کَرنہٕ, واریاہ تذکر چھِ یِوان بیان کَرنہٕ یِمَن اَندَر یِم چیٖز وَننہٕ آے اَسہِ. اور اَکھ گٔے یِہوٚے, اَسہِ چھُ پَرُن الحمدُاللہ, یہِ چھُ آسان بار بار پَرُن, چھُ میٖزانَس گۄرہَن یعنی نِکٮ۪ن ہٕنٛدٮ۪ن بَران. بیٚیہِ چھِ اَفضل دُعایہِ الحمدُاللہ, نبی صلی اللہ علیہ وسلم فرمو دُعاہَن منٛز چھُ اَفضل تٔریٖن دُعا کُس, الحمدُاللہ. ترٛیٚیِم کوٚرُکھ بیان سُبحانک وبحمدک لا الہ الا انت, یہِ ٲسۍ نبی صلی اللہ علیہ وسلم پَران کَتھ اَندَر, رُکوٗ وَنان. ٹھیٖک, یہِ اوس بیٛاکھ اَسہِ کیٛاہ الحمد, سُبحانک الحمدک اشھدُ ان لا الہ الا انت استغفرک واتوب الیک.